أسی یسان چھ خدائے سن ناراضگی دور کریں گناہن مز آسو مبتلا گناہگار آسو عہدار آسو پتہ کر منو اس گھ رج گھن اس پر پروردگار عالمین تیل ہو اللہ تعالیٰ قرآن مجید دن جاؤ کا امین چوہس دربار مز یا رسول اللہ صلی اللہ علیہ وسلم تج منگن معافی پروردگار عالمین تھو اس بوڑ بار ذریعہ بوڑ بار وسیل ہائ اگر تھی گناہ معاف چھو پن کرنا تیل گھو در دربار محمد عربی صلی اللہ تعالیٰ علیہ وسلم یل تھی سہ مٹہ ہیو سرٹیفکیٹ دیو تہذا توبہ کرنس معافی منگنس ذمہ دار اسو تو تہذ تمام گناہ کر معاف ذات ذل جلال حضرت اللہ جل شانہ ام سی ٹاٹس محبوبس ثن تمام درد و سلام یمس ناو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سورہ بقرہ آیت نمبر 154 کر میں تہ برہ کن بیان یس نے پتمہ جمعہ ام بعد 51 52 53 بیان آیت مبارک آیات مبارک کرمس آج سے انشاء اللہ تعالیٰ 155 تہ برہ کن بیان کریں مگر ہنا پاب تہ یاد کہ اس قدر واضح اللہ تعالیٰ فرمو ولا تقولوا لمن یقتل فی سبیل اللہ یم اللہ تعالیٰ سن وت مز قتل آئی کر مارنا آئی مگر سی تون فی سبیل اللہ ون سوری فی سبیل اللہ وہ اللہ تعالیٰ سنج رضا اللہ تعالیٰ سند خاطر اللہ تعالیٰ سند دین خاطر اللہ تعالیٰ سن عبادت کی غرض اللہ تعالیٰ ماننے کی غرض اللہ تعالیٰ سن اسلام ماننے کی غرض اللہ تعالیٰ سن قرآن کی فائدہ خاطر قرآن کی بقا خاطر قرآن کے پھیلاؤ خاطر دین اسلام کے پھیلاؤ خاطر گو اللہ تعالیٰ سن وت مز یم قتل آئی کر اموات یمن مسا ون مرد کہین بل آہیا بلکہ حیات یم زند ولا کلّہ تشعرون مگر تہ چھو نا سہ شعور کی تھی زن کریو سوال اللہ تعالیٰ سندس دربارس من نہ ثن ون حیات ثن ون زند مگر تیل گھ سان چشمن یعنی اتھی سان اللہ تعالیٰ فرمو اورے خطا تہندی چشمن یہ براس بسارت کی یوتہ طاقت کی نہ کہ اہندس حیات آسنس مز چھن کان قباحت کی کان تس چیز کی کہ تھی ہوں تک مز شک کر اللہ تعالیٰ سندس دربارس مز واضح طور اللہ تعالیٰ فرمومت کہ بل آیا بلکہ یہ حیات رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم کور عرض پن صحاب کی بارو تلد اس ونتو یا رسول اللہ صلی اللہ علیہ وسلم اسے چل دفن کر کان نفر قبرستان مز یل یہ تلان چن ڈائن گزن تل والا پت اگر اس کن سات قبر گسد گھ قبر کھولو اگر یہ عام نفر آس گنہگار آس مسلمان تہ ضروری مگر پتہ آس گنہگار گناہ کے سب یل یہ ووت قبر مز ات اگر واریہ کال قبر دہی وہر وہی وہر پنتہ وہر قبر کھولو ہو سکتا ہے اتن اڑجی یوت اتھی اتن اڑجی یوت اتھی ات مز کت کن یہ زند یا رسول اللہ صلی اللہ علیہ وسلم اہن حیاتی کت کن قبر من اہن زندگی کت کن قبر من اس کت پہ باج اس ہک اہد کالا یوت اتھ یت اس ہک اہن اڑجی یوت کمرچ ات ہک زنگی اڑجی یوت ات یہ کیا کت پہ حیاتی ممکن اس کت اس کت فاتحہ پران اس کت سلام کران کیا یا رسول اللہ صلی اللہ علیہ وسلم یہ کت کن کائنات رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم تل ششتر ٹکر زس کیا کیا تل ششتر ٹکر زلین ادس کیا یہ اخ تل کورس دست مبارک آج بیاہ دستی دست مبارک اجی تلین رٹن اخ پہ کور دچن تلن کڑن ات دب پہ یتھی دب کڑن ام مز درائے نار زت دو میانو صحابو مے کیا اتس کیا بوز یہ ششتر دنک یت من نار کن جائے اتھی دس نا نس یل میں دب کڑ ام کیا درو دس نار دس ماں کت دس یہ اندر کن چھپ دنک اتھے کن اگر تے کانس مرد سن اڑجی یوت تہ اتھی تھی اڑجی مز تہذ حیاتی چھپ اللہ اچھ ونا پنہ تہن خدا ہر کن جائے موجود اس گئی یوت بے یقین اچھ ونان تیل آسا مے اچھن بروٹھ کن سانین اچھن چھا یہ بسارت واحدوں کا ہر خدا مجھ کان بروٹھ کن یہ اگر آفتاب زور پہ ٹکر کان ہکانی پنہ اچھ کر آفتاب دپا مے پی اچھن ٹکر مجھے بوزن اچھ ان گوٹ ہو گا اچھے دگوٹ گا یہ الفاظ آ مگر یہ گو نورک معمولی اخ قسم اس نور آان ذات ذل جلال حضرت اللہ جل شانو گو اتن اس اللہ تعالیٰ حیاتی بیان کر
سب وچنس من سانے اچھ کمزور مگر اللہ تعالیٰ اس حیاتی شہیدن کر بیان تس من کان شک تو شبہ چھ فرمون ولا کل تشعرون تہی چھ یوت شعور کی تھی ہوں یہ حیاتی وچت نت تم یت جائے تم تی حیات بیس جائے فرمو سورہ آل عمران اللہ تعالیٰ یرزقون یمن اللہ تعالیٰ رزق دیوان کھیوان چیوان مگر یہ امی آئی کہ کمرے مز آئی لیج لگت تو گیسس پہ تو سہ گھر تیار تو پتہ کھی سو رزق نہ اللہ تعالیٰ سندین ٹاٹین رزق کیا ذکر ذات ذل جلال حضرت اللہ جل شانہ سوئی گو تہد رزق جس پہ بنی اسرائیل کس قومس من تم ستن پنن ٹاٹن اللہ تعالیٰ ترین ہتن تو نون ورین تھے کھین کن بغور گارس من کتس کالس زور ونو حض بن زور ونو یل تھی آدھ روز نبر کن کیا ون ترین ہتن تو نون ورین ون زور کتس کالس ترین ہتن تو نون ورین تھے پروردگار عالمین پن ست دوس گارس من گفی من کھین کن بغور تم کیا کھین تم کیا چین صرف ذکر ذات ذل جلال حضرت اللہ سہ تہد غذا بنوت تم رود تمی سی زند ونکس تیل کن جائے ونان شیخ العالم صبح ہسا اس پانس سی اس تمس کھین چین خطر سود پاو بہن ورین کر عبادت سود پاو سی تم کیا چھو تک یہ اللہ تعالیٰ سندین ٹاٹن کرامات کہ یہ کھین تو چین بنان صرف ذکر ذات ذل جلال حضرت اللہ جل شانہ کانسہ ٹوٹ گھان خدا خدا سن رسول دہ بوس دیوان کرکہ ہے ول بتہ شور ول چائے چھ تیار سر تم ٹھہرو مے لج نا بوش کی مے لج نا بوش کی ہے ٹے ووت زو کھین مے لج نا بوش کی مے نا بوش کی سہ ذکری بس بہو یہ گئی اس عام ذاکرین ہن حالت یم خاص آسن تہن ذاکرین یمو پن جان تو پان قربان آ تہ ذکری مز کورمت تو تہن حالت کیا آس ام پتہ فرمو اللہ تعالیٰ ہن بوڑ بار راز اسن ونکن کن لوکن تو ایسے مے گرے گارس سمجھن فرمون ولا نبل ونکم بشیء من الخوف والجوع ونقسم من الاموال والانفس والثمرات اللہ تعالیٰ فرماون باسا تراو تہ آزمائش ضرور آزماو تھی بہ کینسو کینسو چیزو سی کس آزمائی ون اس ونو زور ذات ذل جلال حضرت اللہ جل شانہ پروردگار عالمین آزمائے اس مگر اورے ونن کم سی آزماوت اورے تھون اس بیان کرت کم سی آزماو دپو نمو نمو بے شائم کم نمو نمو چیزو سر من الخوف بہ آزماو سہ خوف سائے بہ سہ مرن خوف آسیا ہے سہ جانور خوف آسیا عیال رچن خوف آسیا دنیا گزارن خوف آسیا دلس کمی خوف گھی ٹھے ات کمی ڈر روزی ٹھے اللہ تعالیٰ ہن فرمو بہ سا آزماو سہ امی خوف سمہ سات ٹھے یاد پی حضرت اسرائیل یی سہ کڑ مے روح نبر میون جسم پی اتی تو پکناون مے تراون ڈائن گزن تال سی ون اگر کنس ون اسرائیل آو سہ دپان ترین دہن سہ واحلہ کر ام کر مے وو اسرائیل اللہ تعالیٰ سن اخ فرشتہ ملک اگر کنس تہد گرا یی سیود ونس آز یہ ملک تہد گرا دپے ٹھیک گو اگر دپوس آز یہ چون حضرت اسرائیل علیہ الصلاۃ والسلام یہ کیا کر دپے ہے بیہ کور ذکر چھو ہوان مے یہ کر نہ کتھے اس رت وادم سن کتھے ترائے ذ کیا چھ مے ووان گو یہ فرشتہ اللہ تعالیٰ سن انسانس امس فرشتس کھوچان ڈر آسان کیا یہ کیا کران یہ جدائی کران روحس تو جسمس جدائی کران اللہ اکبر اگر ٹھیک ہند خوف مگر دپان ات خوفس مز کیا خدائس کر دپان یہ آزمائی ٹھے کہ ثہ کیا کرک یل تہ کن قسم خوف ٹھے یی سہ کس کرہن یاد سہ کس کرہن اللہ تعالیٰ فرماون والجوع اللہ تعالیٰ فرماون بہ آزماو ٹھ بوش بوش کرناو بوش سج آزماو ٹھ بہ اگر دون دہن آج ازکن لوکن بتہ بنہ کہین تریم دہ آس تمو چھٹی کرمز دینس تہ ایمانس تہ اسلامس اچھ یہ زونمت ہے اہس کلمہ پورمت بنگل گھ بن اچھ کلمہ پورمت گاڑ گھ ضروری آس اہس گیا کلمہ پورمت اس گھن آن ٹالس لگس بہار گوڑ گھر تمول تم موجود ات گئی خدا سند گاڑ نت
اللہ تعالیٰ فرماوان اگر بش بوج آ کر عیالس آن کھین کھین خطر تریش تنی نا بازمو تپری ساڑی نا ات مزاج ذل جلال حضرت اللہ جل شانہ اللہ اکبر تریم کیا و نقسم من اموال اللہ اکبر باسا ازماو مال دس ات مالس کیا کریں بہ کریں نقصان رودی پیو نا تو ساری چھ پریشانی حال کہیں پڑان شکر خدایس کن اگر خدا یس تاپس مزے بنائے سو فصل یت نظ رودس مز بنوت آ گڑ گھ ات پہ بروس تو یقین آ سی دہی وی ولا کر رود پیو نا کہین مگر شکرانس مز روز نا کان پروردگارا اگر نا رود تہ پیو کہین مگر سبزار تیوت کلین زن چھ رود پیمت وہری وریس ات مز پڑ نا شکرے کان اگر رود پیو نا کہین توت ساری کھان اگر مزوری دہ کران توت ساری کھان پاک سی مود نا مز کہین مگر ات مز کیا گوس روزن شکر شکر کرنی در دربار زاد پاک حضرت اللہ جل شانہ اجی فرماوان دپان بہسا آزماو تھی مال کے نقصان دس آج اگر سانی ماج بینی کوری گھرس مز کوکر آ روشمت کاٹ آوشمت ہون آو امس امس تھپ نقصان کن ہسا ترین دہن زد گوپ کر پنس پانس سن بینی سن موج سن کور چن کالس دش تھوان کہین یہ ودنس تھپے تلان ہون نی کوکرے اتی ونان خدایا ون اس سنسی نصیبس یہ مز آئے امس ہونس اسی اتھ امس شالس آئے سنی کوکر ہمسائے نا یہ تم کی کھین نا میان خدایا بہت پریت دہ نماز پڑان ہمسائے نئے اخ سی پڑان ان نیو نا کہین تہ نین یہ اکی کوکر یہ گئی الفاظ یہ گئی سانین ماجن ہند الفاظ سانین بینین ہند الفاظ گھرس من خدایا اگر تو موجود آسک تیل نی آن شال کوکری کہین قرآن چھن خبر کی چھن ماجن بینین ہند کات یوت کی دکاندار ونو اگر دکاندارس امس خریدار زیادہ تمی سات ان سات نماز ٹائم آسان بس از مزو تھی دکاندار گھس ون امس خریدار امی سات زیادہ یتھے امس آسہ نماز ٹائم یور گو اللہ اکبر اللہ اکبر ہائی علی الصلاح ول سا پاک سا یور چھ کامیابی امس خریدار اخ آو پٹھے پیوان بیا نا حض گڑ دی مے گڑ دی مے امس چھنا پٹھو امس سنز آزمو یی امس دل ونا شیطان چھ ونا اگر ہوکن دراگ نام چلن ساری خریدار ام گستے بدنس نش پت کیا کرک پت زینک نہ چھ دپان تھاو سن نمازی بلائی بکر تھاوے دکان یاب آو وقت چھ واتان نہ روزان دکان نہ روزان یہ پان نہ دین تو نہ ایمان یہ آزمائش پروردگار عالمین سن طرف ون یل اس نقصان آسان اللہ اکبر اس ایمان اونمت یت پہ گائے آر گائے آر ون زور گائے آر آمن تو باللہ و ملائکتہ و کتبہ و رسلہ والیوم الآخر والقدر خیرہ گائے آر و شرہ گائے آر من اللہ تعالی یہ آج طرف زاج باغ حضرت اللہ مگر مے باسا یہ تم دہ زبانی یوت یاد کورمت عملہ تھی ات پہ کرم زہی من اللہ تعالی یہ آروردگار عالمین سند طرف اللہ ول باس بادل موت بیش مے مرنے پتہ بی زندہ گھن ات پہ آمن تو گو مے ہسا ات پہ ایمان ات پہ چھم پس ات پہ چھم یقین ات پہ چھم بروس ون یل گھرس مز کن قسم نقصان گو گاڑی گو نقصان عیالس گو نقصان زراعتس گو نقصان دکانس گو نقصان جانس گو نقصان ات نقصان گھنس مز تہ گھ پڑ شکر ذات باغ حضرت اللہ جل شان پروردگارا یت ہین تر تم آزمائش یت نقصان کور امہ علاوہ ہو تم نا کہین ات مز تہ شکر پر پروردگارا یت ہین ہو خدایا تیوتہ بار تر تم نا کی یوتہ نا بچال ہا کہین اتی فرماون پروردگار عالمین یل بچے ات مالس نقصان کرے ول انفس بیئی تراوے سے بہ آزمائی جان دسی یا تو دمے تیوتہ طاقت سہ پہلوان بناوت یو دنیا مز مشہور گھسک پھلن چھ پہلوان مگر ات پہلوانی مز وچھے بچے ژ کیا کرک تمن پتھر پیمتن سی یم نہ پکتی آسن ہیکان ژ کیا کرک تمن یمن اکی زنگ آس ژ کیا کرک تمن یمن دب لوگمت آس
ژٕ کیاہ کرکھ تِمن یِم نہٕ بور ہیٚکن تھوٚد تُلتھٕے، ژٕ کیاہ کرکھ تِمن سۭتۍ یِم ژےٚ ہمساے کمزور آسنے، ژٕ کیاہ کرکھ تِمن سۭتۍ یِم ژےٚ زٔمیٖنہٕ ہمساے آسنے، ژٕ کیاہ کرکھ تِمن سۭتۍ یِمن سۭتۍ چون کاربار آسہِ، ژٕ کھوژنایکھ پننہِ صحتہٕ سۭتۍ سٲری، دپیکھ اگر کتھ کرو وُنہِ بِٹاوو، مےٚ چھِ یِژھ جوٲنی، سٲری کھوژنے وننے نہٕ کِہینۍ، ژےٚ دِی نہٕ محسوٗسٕے کانٛہہ، مگر اللہ تعالیٰ ہن ووٚنُے امی جانن دٔسۍ آزماوو، بہٕ وٕچھ ہا ژے مےٚ ییٖژاہ دِژٕے آلٲیِتھ، جان دیُتمے، جوٲنی دِژمے، بہٕ وٕچھ ژٕ کمہِ آیہِ کرکھ پیش یہِ در دربار ذاتِ پاکہِ حضرتِ اللہ جلہ شانہُ. یِتُے یوت نہٕ گوٚو، اکھ پہلو دیُت نہٕ زیادٕ، کُنہِ ساتہٕ امے جانہٕ دٔسۍ آزمایس، اتھ ترایس کانٛہہ بیمٲرۍ، اتھ جانس ترایس کانٛہہ، نہ حظ زورٕ ؤنِو وۄنۍ، اتھ جانس ترایس کانٛہہ تِژھ بیمٲرۍ یُتھ ژےٚ سٲری ہمساے، آز اگر بیمار چھُ ہمساے گژھان، باقٕے ہمساے کیاہ چھُس بنان، أکی اوس أتھۍ لایق، تہٕ یے اوس بوٚڑ ژوٗر، أمے سۭتۍ تَوے بیمٲرۍ ترٲو خۄدایَن، ہے یِنے اوس نہٕ حُکام کَرٲنی، أمۍ أمۍ اَکہِ دۄہ دولہٕ وٕچھ تہٕ أمِس ترٲو خۄدایَن بیمٲرۍ، أمۍ کھیوٚو پھلٲنِس تہٕ أمِس ترٲو خۄدایَن بیمٲرۍ، اگر تٔمۍ بِچارَن عُمرِ عُمران آسہِ ساروی کھۄتہٕ اَصٕل کوٚرمُت، توتہِ تھاونَس منٛز یے یہِ اوس أتھۍ لایق، چھُنہٕ سونچٲنی کہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ ما چھِ أمِس یہِ چھُ خۄدایَس پَنُن ٹوٹھ، أمۍ ما ترٲوٕس آزمٲیِش، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ دۄیہِ قٕسمہِ آزمٲیِش یِوان، اکھ گوٚو قہر، بیٛاکھ گٔے آزمٲیِش، اکھ گوٚو سزا، بیٛاکھ گٔے آزمٲیِش، یُس وُمرِ عُمران مٔشیٖدے ژاو نہٕ سُہ چھُ دَپان مےٚ تہِ چھو آزمٲیِشی، ییٚمۍ وُمرِ عُمران کٲنٛسہِ نیک کٲمٕے کٔر نہٕ سُہ چھُ دَپان مےٚ تہِ ٲس یہِ آزمٲیِش، تٔمِس چھَنہٕ آزمٲیِش یہِ، تٔمِس چھُ اللہ تعالیٰ سٕنٛز قہر تہٕ غضب آسان، مگر خۄداے سٕنٛدِس نیکَس تٔمِس ییٚلہِ آزمٲیِش چھِ آسان، تٔمِس چھُ اللہ تعالیٰ بیمٲرۍ ترٛاوان تَمہِ آیہِ کہِ اَمہِ جانہٕ دٔسۍ آزمایَس یوٗتاہ کہِ اَتھ پَتھر پیٚیہِ أمِس پانَس منٛز تہِ کَرے یاد ذاتِ پاکہِ حضرتِ اللہ شانہُ، کِنہٕ یہِ ما ڈَلہِ، کِنہٕ أمِس ما ڈَلہِ پَتھ، یہِ ما ڈَلہِ پَنٕنہِ ایمانہٕ، یہِ ما دَپہِ نہ خۄدایَن کوٚرُس بہٕ بیمار بہٕ ماننٕے نہٕ، أمِس ما گژھِ اعتراض کھڑا، یہِ ما کَرِ مےٚ پٮ۪ٹھ سوال کھڑا، اللہ اکبر اللہ اکبر، اگر اللہ تعالیٰ اورے چھُ وَنان یا تہٕ دِمَے بہٕ زیادٕ کھٮ۪کھ ژٕ تیوٗتاہ کہِ اَتھ منٛز تہِ آزماوَتھ، نَتہٕ کَرناوَتھ بۄچھِ بۄچھِ تہٕ تَتھ منٛز تہِ آزماوَتھ، نَتہٕ ژٕ دِمَے گژھی نہٕ ژےٚ خوفٕے دُنیاہَس منٛز کٲنٛسہِ ہُنٛد، ژےٚ آسی نہٕ کٲنٛسہِ ہُنٛد ڈَرٕے، بہٕ آزماوَتھ تَتھ منٛز، نَتہٕ ترٛاوَے تیوٗتاہ خوف تَتھ منٛز تہِ آزماوَتھ، نَتہٕ کَرَے مالَس نۄقصان، یُتھ ژےٚ مال آسی ژےٚ آسنے گَرِ کُنہِ تہِ قٕسمہٕ مال، بہٕ کَرے اَتھ نۄقصان، اَمہِ منٛز مَرنے دَہ چاروٲے، کُلٮ۪ن گژھِ نۄقصان، باغَس گژھِ نۄقصان، ییٚلہِ ژےٚ نۄقصان گژھی بہٕ وٕچھ ژٕ ساڑکھا خۄداے، ژٕ کَرکھا خۄدایی یاد، اَمہِ پَتہٕ کُنہِ ساتہٕ دِمَے تیوٗتاہ مال ژےٚ روزی نہٕ کٕہٕنۍ یاد، رِشتہٕ دارَن وَنَکھ مےٚ برابر چھُنہٕ کٕہٕنۍ، کٲنٛسہِ ہُنٛد گژھنٕے نہٕ، ہے یِم چھِ غریٖب، ہُم گٔے نادار، ہُم گٔے فقیٖر، بہٕ چھُس اعلیٰ، گوٚوُے ژےٚ گُمنٛڈ، گوٚو کِبر، اَتھ منٛز آسہِ اللہ تعالیٰ آزماوان، پَتہٕ وَنان جانہٕ دٔسۍ، یا دِمَے جان، یا دِمَے جوٲنی زیادٕ، نہ ترٛاوَے بیمٲرۍ، دۄشوَیو سۭتۍ آزماوان، اللہ اکبر، وَسَمَر آو، اللہ اکبر، بیٚیہِ گٔے سبزی پھل، یَتھ تۄہہِ مالَس چھِ آسان زکات دِنۍ، اَتھ چھِ آسان دیُن اوٚشُر دٔہِم حِصہٕ خۄداے سٕنٛدِس دربارَس منٛز واپَس، نَو حِصہٕ کھیٚنۍ پانَس، دَہ حِصہٕ دٔہِم حِصہٕ دیُن پَروَردِگارِ عالمیٖنَس، اللہ اکبر، أسۍ کیاہ کَران، گۄڈٕ کھٮ۪وان ہُہ دٔہِم حِصہٕ پانَس، پَتہٕ کھٮ۪وان ہُم نَو حِصہٕ، کَنسیپٹ چھُنہٕ کٲشِر لوٗکَن ییٚتہِ روزَن والٮ۪ن، اگر دَہ پیٹہِ مےٚ مال درٛاو باغَس، یے پَروَردِگارَن باغ سوٗزُم، اَمہِ منٛز چھَم اَکھ پیٖٹ دِنۍ غریٖبَن غُرباتَن، کَڑیا کانٛہہ اَکھ پیٖٹ آز، ژٕ کونا چھُکھ یہِ پیٖٹ کَڑان، مےٚ چھُنہ باپٲرِس سۭتۍ لفظ، مےٚ چھُ باپٲرِس سۭتۍ دَہَن پیٹٮ۪ن، یِم دَہ پیٹہِ کٔمۍ دِژے، یِم دِژٕم پَروَردِگارَن، اَتھ وۄنۍ کیٛاہ آسہِ، دِ باپٲرِس نَوٕے، تَتھ لیٚکھ أکِس دَپُن یہِ چھے اوٚشُر الگ لیکھ ناو، تَتھ یی تَمی آیہِ، یہِ دِ خۄداے سٕنٛدِس پونٛسَے دِ خۄداے سٕنٛدِس دربارَس منٛز، وَلہٕ برونٛہہ کُن وٕچھو، اللہ تعالیٰ کَران کیُتھ عنایتھا، نَیہِ ؤری دَپان مےٚ نَے باغَس پھُلیی درٛایہِ نہٕ، سَن سُنٛد باغ ٲسۍ نہٕ درٛاو نہٕ یَتھ کِہیٖنۍ، ہا ظٲہرِیَت کھَسہِ ہا خۄدا صٲبَن لوٗر ہٮ۪تھ توٗرۍ، مگر اِنسانَس ژٕے ظٲلِم چھُ پَنٕنِس پانَس پانَے، ژٕ کَتھ چھُ خۄدایَس خطا کھالان، ییٚمِس دَہ بورِ دانہِ درٛایہِ تَمہِ منٛز کیٛاہ دیُن، اَکھ بُہُرۍ دِنۍ خۄداے سٕنٛدِ رضا خٲطرٕ، دارالعلوٗمَس دِنۍ، دَرسگاہَس دِنۍ، غریٖبَن دِنۍ، مُنڈَن مِسکیٖن کھاوناوٕنۍ، محتاجَن دِنۍ، دَہ بورِ منٛز نَو بورِ پانَس اَکھ بورِ خۄدایَس، أسۍ کیٛاہ کَران، اگر مُسافِر تہِ پھل مۄٹھ ژھانڈی، أسۍ دَپوس وۄنۍ آوٕے نہٕ ژےٚ بَدل کانٛہہ گَرا اَتھِ، گۄڈٕ ٲسا صُبحٲے اَسے یُن، مگر ییٚلہِ سونٛتہٕ درٛاے نہ یِتھ پٲٹھۍ چھِ کَران یہِ، أمِس چھُ آسان مےٚ چھِ وٕچھمٕتۍ سٲنِس علاقَس چھُنہٕ دانہِ کینٛہہ، مگر مےٚ چھُ وٕچھمٕتۍ تُہۍ دانہِ سونٛتہٕ وَوان،
تتھ تھج نارِ منٛز باٹہِ منٛز تُلان دانہِ یِتھ پٲٹھۍ کران مۄٹھ ہا ہے میانہِ خۄدایہِ چانہِ رضا یَس قٕسمَتس تہٕ تَس تُجِتھ تہٕ لگٲوُتھ یہِ مۄٹھ ژےٚ چھِ یا پَتہ مےٚ لٲے یہِ مۄٹھ تہٕ وۄنۍ کھسی میانیو زورو کھسہِ نہٕ چانیو زورو کِہینۍ خۄدا یَس چھِ نِوالی یَتھ بۄن کُنُے یہِ ژےٚ وَیو یور چانیو زورو کھوٚت نہٕ اَتہِ کِہینۍ مگر یِم آزمایی ژےٚ چانہِ زبٲنی چٲنِس اَتھ جانَس چٲنِس اَتھ وادَس یُس ژےٚ ووٚنُتھ اکھ کھٮ۪م یَس قٕسمَتس تہٕ تَس بیٚیہِ کھٮ۪نو أسۍ پانہٕ تہِ مگر ییٚلہِ وۄنۍ ہردٕ آو یہِ یُس ژےٚ برونٛٹھ ٲسۍ یِوان تِم کھار تہِ اوس یِوان چھان تہِ اوس یِوان وۄستہٕ کار تہِ اوس یِوان غریٖب تہِ ٲسۍ یِوان نادار تہِ ٲسۍ یِوان فقیٖر تہِ ٲسۍ یِوان أتھی خلَس منٛز بَس اَمہِ ساتہٕ اوس أمِس زٔمیٖندارَس اوس کھسان أمِس اوس خوٗن کھسان رَگَن خۄشُک اوس پانَس کھاران ہُم ٲسۍ بِچٲرۍ بیٚہن ژٔمِس سایڈَس دِیا کیٚنٛہہ تہٕ گٔیو ٹھیٖکھٕے دِیاکھ نہٕ تہٕ أتی کَڑیٛاکھ مگر سونتُک وادٕ کوٚت گٔیے ہا یہِ چھُ گوٚمُت سٲنِس عبادتَس أسۍ چھِ وَنان اَکھ کَران بیٛاکھ أسۍ چھِ خۄدایَس وَنان چٲنی مگر کار چھِ سٲنۍ تِم یِم زَن شیطان تِمَن چھان تَمے موٗجوٗب چھِ کوٗشِش کَرٕنۍ کہِ أے اِنسانہٕ أسۍ ترٛاوو پَنٕنِس پانَس پانہٕ نظر کہِ بٲے خۄدایَس وَنان بہٕ چھُس چٲنۍ بندگی کَران کیٛاہ تَتھ پٮ۪ٹھ چھُسا بہٕ اُتران ییٚلہِ خۄدایَن آز چھِ سانہِ کٔشیٖرِ منٛز زیادٕ خلق گاوٕ رَچھان ییٚمہِ دۄہ گاو بٮ۪مار گٔے تَمہِ دۄہ گٔے نہ گٔے نٮ۪ماز نہ گوٚو قۄران نہ گوٚو وۄتھُن نہ گوٚو بِہُن ڈاکٹرَن تہِ پریشٲنی گَرِکٮ۪ن تہِ پریشٲنی اَتٮ۪ن چھُنہٕ پَتہٕے وۄنۍ خری وۄنۍ شری خری وۄنۍ شری چھِنہٕ یاد کِہیٖنۍ مِنل لایہِ تہِ چھُنہٕ یاد کِہیٖنۍ گاو مٔے موٗدۍ دۄہ بٲتھ چھِ أتھۍ سۭتۍ چھک چھک کَران اگر شُکُر پَرِ گاو مَرنَس پٮ۪ٹھ کانٛہہ قسم چھُم خۄداے سُنٛد اللہ تعالیٰ سوزٮ۪س تیُتھ ریٖزِق بیٚیہِ آسٮ۪س نہٕ پَتہٕے کَمہِ وَتہِ سوٗزمُت اللہ تعالیٰ سوزٮ۪س تِژھ گاو یُس نہٕ ذہنَس منٛز تہِ زانٛہہ آسہِ زانٛہہ مگر تیٚلہِ ییٚلہِ سُہ دَپہِ پَروَردِگارا چونُے اوس مال ژے کوٚرمَے ہوا ژے دیُتھم تہِ ژے نیوٗتھم واپَس اللہ مگر اَتھ سٲرسٕے منٛز چھِ اَکھ بشارت دِوان ذاتہِ باقی حضرت اللہ جَلَّ شانُہُ دَپان ییٚلہِ وۄنۍ یہِ سٲرسٕے نۄقصان گژھِ جانَس مالَس عیالَس سبزی باغَس کاربارَس یَتھ تہِ نۄقصان گژھِ اَتھ منٛز چھو بشارت خۄش بشارت گٔے خۄش خبری جنتٕچ بشارت خۄش خبری ہِنٛز بشارت اللہ اکبر خۄداے سٕنٛدِ طرفہٕ کَمَن بشر صابریٖن تِمنٕے لوٗکَن یِمو صبر کوٚر در دربارِ ذاتِ ذوالجلالِ حضرت اللہ تِکیٛازِ یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز چھُ نیران أمِس چھُنہٕ گاہے کھۄرَن بوٗٹٕے روزان یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز چھُ نیران یہِ بیٚہے نہٕ سوٗدَس تہٕ رُشوَتھَس پَتہٕ پَتہٕ کینٛہہ یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز درٛاو گاہے پِرٛژھا کانٛہہ أمِس لَگان فاقہٕ تہِ کیٛازِ أمِس چھُ آسان حُکُم سوال تہِ کٔرۍ زِ نہٕ کٲنٛسہِ مٔنٛزۍ تہِ نہٕ کٲنٛسہِ پِرٛژھٮ۪س کانٛہہ چاے دامَس تہٕ چون پِرٛژھُس نہٕ کٲنٛسہِ تہٕ چھُ پَکان فاقَے اوٗرۍ کَڑان دُہا خۄداے سٕنٛز رضا رَٹٕنۍ چھَنہٕ سہل کَتھا کینٛہہ وٕنکٮ۪س پَلَگَن پٮ۪ٹھ بِہِتھ اللہ اکبر وٕنکٮ۪س چھِنہ اولیاء کِرامَن ہِنٛدٮ۪ن دربارَن یِمَن شانہٕ والٮ۪ن کَتھٕ کَران توتہِ تَگوٕ نہٕ تِمَن مۄغلَن منٛز بِہِتھ ییٚلہِ تِمَن آرام گَرِ چھِ آز سوٗدٕ کِس کارَس پٮ۪ٹھ مگر اولیاء مِشنَس چھِ کَران کَتھٕ تۄہہِ وٕچھوٕ شیخ العالم شیخ نوٗرالدیٖن نورانی رحمتہ اللہ علیہ سٕنٛدِس دربارَس منٛز درٛٲے أسۍ ژارِ شریٖفٕکۍ نہٕ کینٛہہ کُل کٔشیٖر ہِنٛدۍ لُکھ آیہِ تَتھ دربارَس منٛز وٕنہِ اوس دعا کَرنَے اللہ تعالیٰ ہَن کوٚر جٲری و سٲری رحمتہِ باران یہِ گٔے عظمت یِمَن اولیاء کِرامَن ہِنٛز کیٛازِ رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم فرمو اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹٮ۪ن منٛز چھِ اَکھ جماعتہ اَکھ تِمَن چھِ وَنان عبدال حظ ؤنِو زورٕ پَہَن کیٛاہ وَنان تِمَن چھِ وَنان عبدال الگ الگ درجہِ آسان اَکھ گوٚو درویش فقیٖر سُنٛد قسم دِن اللہ تعالیٰ سُنٛد قسم دربارَس منٛز آز چھُ چونٕے قسم کھٮ۪وان کہِ یہِ کٲم چھے کَرٕنۍ وُنہِ آسہِ تِمن وَننے اللہ تعالیٰ چھُ تَتھ کامہِ اَمی ساتہٕ انجام دِوان یوٗتاہ چھُ پَروَردِگارَس تِمن پَنٕنٮ۪ن ٹاٹٮ۪ن سۭتۍ محبت یوٗتاہ چھُ تِمو خۄدا رٲزۍ کوٚرمُت یوٗتاہ چھُ تِمو خۄدا ژھوڑمُت اللہ اکبر آز چھِ قٕصہٕ تہٕ کہانی بَناوان سوشَل میٖڈیاہَس پٮ۪ٹھ اَتھ ہے پھلٲنۍ جایہِ کَتہِ اگر کَلَندَر صٲب کھَسو تہٕ اَتہِ کَتہِ گوٚو روٗد پٲدٕ آرامدار سُنٛد گژھو تہٕ روٗد کَتہِ گوٚو پٲدٕ شاہی جیٖلان سُنٛد گژھو تہٕ روٗد کَتہِ گوٚو پٲدٕ تہٕ تۄہہِ چھُوا حدیٖث پٔرمٕتۍ رسوٗلِ خۄداے سٕنٛدۍ کِنۍ کیٛاہ فرمو تٔمۍ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن مُتعلِق اللہ تعالیٰ سٕنٛز رحمت چھُ بَرجوش تَتھ دربارَس منٛز یِوان ییٚلہِ کُنہِ جایہِ اللہ تعالیٰ سٕنٛدِس ٹٲٹھِ سٕنٛدِس دربارَس منٛز دُعا یی کَرنہٕ أمۍ کَمہِ آیہِ چھُ اللہ تعالیٰ ہَس مانان اگر دَپو ڈایریکٹ کٔرۍ سٲلِم خۄدا تیٚلہِ مَتھ کٔرۍتو پَنٕنٮ۪ن گوٚبرٕ تہٕ کورٮ۪ن نِکاح کِہیٖنۍ ڈایریکٹ تَگَن نہٕ خۄدایَس اولاد سوزٕنۍ اَسہِ سۭتۍ چھُنہٕ فِکرے تَران پیغمبرَس ٲس تہ حضرت یوٗسُف علیہ نبی علیہ الصلوۃ والسلامَس پَتہ کہِ میٲنِس مٲلِس چھُ چشمَن گاش گوٚمُت تٔمِس ہیٚکہِ ہا نہٕ ڈایریکٹ خۄدا گاش سوٗزِتھ
مگر یوسف علیہ نبی علیہ الصلوۃ والسلام سوزنا سورہ محمد پڑھی سورہ یوسف پڑھی گس بج تر مزہ لکھ کہ یوسف علیہ نبی علیہ السلام سوز پن پھیرن پن قمیض سوز تم دپن ہو میانو وربایو یہ تلزو یہ قمیض ترزو میانس مالس ڈالزو چشمن دی پروردگار چشمن گاڑ مگر ڈالن کیا اسس پیغمبر سز قمیض پیغمبر اس توحید مانن کی پیغمبر اس توحید پتہ کی میانے جوانا مے نا فکرے آز تران اللہ اکبر مے نا سمجھے تران اگر اللہ تعالیٰ نکاح اس کر حضرت آدم علیہ نبین علیہ الصلاۃ والسلام حضرت ہوا ست ڈائریکٹر جس گئی چون خاندار پرواہ چھ یہ میون حکم دپن گھس نماز رکھس اشارہ دس میون محبوب تو معشوق کائنات مز ٹوٹ سہ گو حضرت رسول تاجدار صلی اللہ علیہ وسلم تمس پہ تری لٹ درود یہ درود گوئی ٹھیک مہر امس حضرت ہوا علیہ السلام چون نکاح گو حلال اللہ اکبر اس درودس امن ٹاٹن پیغمبر ہند دربار اس انکار کر درودس رد بد ونی تمس پوتو پنس جد سن اصلیت یاد دس ہتا اگر نا آج سہ درود مانک تیل کت روزک سہ حلال مجھے پانس فکر تران گو اس ترک توحید کس آڈس مز کرک مسلمان بار نت سون کعب تہ اکوئی سون کلم تہ اکوئی قرآن تہ اکوئی آیت تہ تمے یت قرآن مجید مز زیر زبر تہ سوئے ات ہیکہ نہ کہین الٹ کرت مگر یہ کیا ونان ہے گوئی کانس ولی ہند دربار اکہ ٹھہرو خدایا شریف تیل تھن دون مول تہ گھر ترت پراپرٹی نیتو دپس ہے سے خدا سز بنائی تو پانے تر پہ مکان مولس دپ چھ نہ کم مول خانو کہین چھ کتھا کہین ماجہ دپ چھ یت گھرس مز کہین شہیدن دپ تہ حیات کہین اولیاء کرام تہ چھ طاقت کہین صحابہ کبارہ دپ تیل کرو تھی کہین انیاء کرام ون تہ کیا کورو اس تان پہ رود رسول تاجدار صلی اللہ علیہ وسلم تمس گڑے ونان سہ حیات امی آئی سا پروردگار عالمین مانن اللہ تعالی مانن گو یہ پروردگار عالمین یمن شان دیت سہ شان مانن گو اللہ تعالیٰ سندس دنس کریں تعریف ات گھ رائے زاجی باجی حضرت اللہ جل شانہ امی مانے گو بہ مان خدائی یوت یم کائنات مجھ مانو کن ٹوٹلی کہین بس خدا دی مے ثبکر تہ یپ پک سہ گو رائج امی آئی آ خدائی مانن تیل مانو امی آئی ابلیسن تہ خدائی شین کروڑن ورین کر عبادت بی پہ نماز یوت لاسٹس پہ تروس پروردگار نال لام آن تو تیر ہاں لام آن نون تیر تھوڑا لاسٹس پہ نال بہت یسان ون ناؤ تیو گو اس طور فکری ژھڑے نماز لگن کن اگر علمدار سندس دربارس من ست سات لوک آئی بارش منگنے خطر دعا خطر ہتا مولوی صوبہ گوڑ اس نا چی نیرن تیل اگر فتوا چی تگان دی مولوی صوبا ون مایا زو اگر ٹھیک فتوا دیت مفتی صوبا دیت نا مسجد مز بہت فتوا گر پلنگس پہ بہت فتوا دار العلومس مز بہت فتوا اسا تھوک یم سود ساد لک یمن دعا توک تک کر یمن تور توک یون کی تل سا تھوک یم سائڈس تیل اس نا مولوی صوب نیرن یہ پوز دعا کرنے خاطر کمن اس تیل نیرن مولوی صوبن یم بادشاہ یم شریعت مانان یمن پتہ اس کمی آئی اس ات تلن پھرت اسا رٹن سیود اسا رٹن تیل گھس نا یم آن ننور اسا نیرن کن چپن لگت اس نیرن تیل گھس نا یم آن یم پلنگن بیٹھ بیٹھ یم گھر بیٹھ تک یم زمیندار مزور پتھر پیمت الفچ نا پتہ خبر اسک قرآن اسک نا پورمت حدیث زانانی مگر آش اس خدائس تو خدا سندس رسول سندس دربارس مز پہ زانان علمدار ملک کشمیر کہ ہر ہمیشہ یل اہندس دربارس مز گئی کور پروردگارن اہندے پاس نارس گلزار یل گئی تم تھوک تک عزت کال کشیر گئی آباد پہ تلان گرے قلم موبائلس پہ تلان ہے یہ پزہ یمن لوکن کرن اگر یمن لوکن پزہ نا یہ کرن تیل نیر جاؤ آز تان پانے نہ گسان پان نہ دیوان کانس گسن گو یہ بنو سون معاشر مگر تھی سوچو یم سیود سات سن لکٹ بھائی اس بزرگ کلک تاج تھی سوچو پان اخ پڑھن پن بچ قرآن مقدس بیے پڑھو پان پان سوچو دماغس ون رود سہ دور کی لڑائی جگڑن ہند دور فتنن ہند دور اتھ اکس خلاف روزن دور اس پہ یہ سوچن وت ہند بوائے یہ اسلام بوائے یہ دین بوائے تر مز ون خدا تو خدا سند رسول دون یم پور یہ چون بوائے اگر بھائیس بر ون سہ گو پانس کیا بھائیس اگر تمس بر ون سہ گو پنس پانس یل ون خدا ہچن تھی سی مسلمان پان ون بھائی بھائی اس پہ اخس خلاف ون
مگر اگر وین اگر وین امن خرافاتن اس ازالا کرو نو یم علمداری ملک کشمیرس خلاف ہون یم تہند دربارس خلاف ہون تور گسن والن خلاف ہون اس تہ کرو چھپ تیل کیا کرو تیل چھ مانن نا لکھ تہند دپن یم چھ زوریہ پوز یمو چھ یمو بونٹ ونان یہ چھ کاری زانا یہ چھ کاری پڑان کاری قرآن کاری زبا ون بھیا زو اگر یہ کاری خدائن تہند پسند کریو تیل آسا نا یہ اعتقادن ہن باتی استان کھسن والن ہن باتی تو پروردگار عالمین سو واوا چون کاری تی ووت بون تو ٹھ ووت بون اللہ اکبر تاز یہ واز تبلیغ چھ آسان تھی یوت بوزان کی پور دنیا سوشل میڈیا کے ذریعے بوزان یہ بدا تو مقصد آسان گھر کٹھن مز واز پڑھن سارے تگان مگر درگاہ پروردگار عالمین کرو سان دلن مز مول تو محبت.